السلام علیکم خیر مقدم چھ تہند سانس اکس نئس ولاگس مز یہ گو خیر تو گو مقدم شا گھنٹہ وت پکان ست کلو میٹر کور کور تلین لیک ہند سفر رد ست گئی واریاہ زیادہ حالت خراب راتھ چھ وت مت پہلگام پہلگام مز کور اخ نائٹ سٹے صبح درائے اس 10 بجے ونکین بجے دہچہ بجے ونکین زہ ونی ونی لج پائے وتھ چھ رومت مگر اس پکان فائنلی وات اس رات تلان ویلی رود لوگن پتہ صحیح پتہ ہیوک نہ اس بلاگ کنٹینیو کرتھ کی گو جامع رات کس کیا باسو تھی رات یل تو کھجی رات ختم بالکل جامع گو رات ختم بالکل یور آو دہ دہن کورس ونکین بہت ختم ون چھ یت پہ دون گھنٹن ہند ٹریک تلان ویلی پہ تلان لیک تام نفر گئی ریڈی جامع دہ گرد کھیت تیار یہ گو تلان ویلی ہند نظار سردی اس آج رات زیادہ عذاب گو سارے مگر دس نظارہ از ورتھ دیٹ عذاب کیا باسو تھی بڑا انجوائے کور جناب بڑا انجوائے کور بریانی اس تھی رات بنمت بڑ مست سردی کس رات سردی سٹھا سردی واریاہ تور رات مگر ون کور تھوڑا ونکین وشنیرو وشنیرو کور نیرو ون گھنٹہ نیرو زہ گھنٹہ ٹریکنگ کرنے ادرس صوبس آو یم ہمسائے ٹریکرس تہند طرف آو ادرس صوبس گفٹ گفٹ عطا کرنا ادرس صوب سے گفٹ کیا جناب وچو تھی کیا یہ ٹریکنگ ٹریکنگ ہند ایسینشل اخلو جناب پکو ٹریکنگ ہند ایسینشل گلوکوز اکارڈنگ ٹو اوور گائیڈنس اس پتمو ٹریکرسو دت یل پہ یہ آب وسان یپ ات ہم سائڈ بیس لگ بھگ کلو میٹر ٹور پانچ توتان واتن نفرن مز آو جوش بیس واپس رات سدہ کلو میٹر کر پیدل جوش آو واپس من اک نائٹ سٹے چن ہریر تو برود کچھ زیادہ ہی پیچھے یم گئی سانے نفری یم رود لگ بھگ اوڑ کلو میٹر گئی اس برو ہریر میں تھوڑا ہمت کریں پکنس من پک سائے تھوڑا اور آگے پہنچتے ہوئے یہ سارا سفر ختم کیا ہے سب یہاں پر جانا ہے یہاں پر وہاں سے کچھ ٹرکرز آ رہے ہیں واپس اس وقت 6 بجے ہی نکلے تھے وہاں سے ہم آج اس طرح آئے most difficult roads led to the most beautiful views but there is no roads there is any kind yeah I know bishin but thoda sa rest lete hue theek hai is thik wale zyad hello guys pani pi lo ایسی والی برف پر چلنے کی غلطی نہ ہی کرے تکیاز یہ شاسن اندر کھوکھر چلنے سے ٹوٹ جاتی ہے جیسے ابھی ٹوٹی نیچے سے اس کے پیر بہ رہا ہے آواز تھونی ہس باقی یم دیو ہے چلڈ نظارہ تلین لیک دون گھنٹن ہند ٹریک اس جوانو ہو ہمت ڈوڑس گھنٹس مز مکلو دون گھنٹن ہند ٹریک ہمت سان چھ پکن ہمت چھن ہارن کیا پنس پانس تھون
یہ ریوارڈ چھ تھاون دماغس مند ہر کانہ چھ یہ ریوارڈ فوٹو پوس جانے میں یمن دوپ مے بتلو فوٹو شاباش تے پین یور گژھ یون یتک نظارک لطف گژھ تلن خوش مزہ خوش مزہ یتک تریش گژھ چین یتک ہوا گژھ چون خوش مزہ تلین مز کیا ٹائم سپینڈ کرنے پتہ درائے اس واپس گئے لاسٹ نظار تلین لیک کھۄڈس منٛز وٲتۍ أسۍ واپس پننِس بیسس نِش ییٚتٮ۪ن اَسہِ کیمپِنگ چھِ کٔرمٕژ ڈۄڈ گنٹہٕ لوٚگ اَسہِ واپس تور تہِ یپٲرۍ چھُ میگی بناوان عدری صٲبٕے میگی اکہِ لٹہِ پیٚیہِ یپٲرۍ یہِ گوٚو اوٚور آل وِیو سانہِ کیمپِنگ سایٹہِ ہُنٛد ییٚتہِ کیاہ چھُنہٕ آب چھُ تیٖر چھِ یپٲرۍ گوٚو یہِ دُکان اَسہِ چھِ دہن رۄپیَن ہٕنٛز میگی دِوان پنٛژہن رۄپیَن مگر ؤرتھ اِٹ أسۍ ہٮ۪کو یُتُے ؤنِتھ فاینلی درٛاے أسۍ ییٚتٮ۪ن تُلان ویلی پٮ۪ٹھ وۄنۍ چھِ اَسہِ رُخ بایسرن کُن یوٚت تام اَسہِ کَم سے کَم لَگن ترٛٮ۪ن گنٹن ہُنٛد ٹرٛیک چھُ سُہ فارٮ۪سٹ مٔنٛزۍ تہٕ وٕنۍکٮ۪ن بَجے برابر بَجے اَکھ دُہچہِ ییٚتٮ۪ن درٛاے أسۍ دُہچہِ اَکہِ بَجہِ وٕچھو برونٛٹھ کُن کوٚت واتو 3, 3, 7, 8 برابر چھِ سٲری نَفر 13 کِلوٗمیٖٹر ٹرٛیک چھُ وۄنۍ بۄن کُن وَسوُن دیکھیں گے آگے کہاں پہنچیں گے یِہوے چھُ سُہ ٹرٛیک یَپٲرۍ أسۍ راتھ کھٔتۍ مگر یہِ اوس تۄہہِ ہیٚکِو اوٚدُر تَمہِ ساتہٕ ٹرٛیکٕچ حالت ہیٚکِو وٕچھِتھ تُہۍ اَوَے ہیوٚک نہٕ اَسہِ راتھ ویٖڈیو بَنٲیِتھ کینٛہہ ویٖڈیو ہیوٚک نہٕ اَسہِ راتھ کَنٹِنیوٗ کٔرِتھ کینٛہہ اَسہِ پیوٚو راتھ وَتی ویٖڈیو کینسَل کَرُن تِکیٛازِ اگر أسۍ ویٖڈیو کَرو کَنٹِنیوٗ أسۍ ہَسا وٕنۍ پَکنٲے یِہوے اوس سُہ ٹرٛیکَن وٕنۍکٮ۪ن تہِ چھِ یَتھ تھوڑا مُشکِل گژھان پَکنَس منٛز یہِ چھُ وٕنہِ تہِ اوٚدرُے پَکان روٗد نہٕ اَسہِ خیالٕے اَسہِ یِم پَکان ٲسۍ 3 نَفر تِم چھَنہٕ پَیی تِم کوٚت گٔے 1, 2, 3, 4, 5, 6, 7, 8, 3 نَفر چھِ غٲب تِمو کوٚر فون تِم چھِ دَپان أسۍ چھِ پَتھ أسۍ چھِ دَپان تِم چھِ برونٛٹھ وۄنۍ چھَنہٕ پَیی کُس کَتہِ چھُ ٹرٛیکِنٛگ ہُنٛد سب سے بَڑا اصوٗل چھُ گۄڈَے گوٚژھ روزُن ٲخٕر کار وٲتۍ أسۍ بایسَرَن مَسا پَتہٕ کَنۍ گوٚو بایسَرَن یَپٲرۍ آ تِم چھِ وٕنۍ غٲبٕے فون کَرو وٕنۍ تِمَن وٕچھو کوٚت بایسَرَن اَسہِ چھِ وَنان مِنی سوِزَرلینٛڈ سۄ چھَنہٕ پَیی کیٛاہ چھِ وَنان فاینٔلی لٔبۍ اَسہِ یِم اَسہِ رٲمی بِچٲرۍ اَسہِ گوٚو کٔہر یِم ژھانڈان بایسَرَن وۄنۍ کَرنٲو یِمَن ٹِکَٹ اَسہِ بایسَرَن ژانہِ اَندَر مَسا لٔبۍ وۄنۍ ؤنۍتو تُہۍ راونُک ایٚکٕسپیٖریَنٕس کیُتھ اوس ہریر صٲب راونُک ایٚکٕسپیٖریَنٕس گوٚو یِتھ پٲٹھۍ ییٚلہِ تُہۍ رٲوٕ پَتہٕ تھوٚو اَسہِ عادِل صٲبَن شاٹ ٹرٛیک دوٚپُن یِم آسَن اَپٲری مگر تُہۍ ٲسوٕ رٲمٕتۍ تَمہِ پَتہٕ باوجوٗد ییٚتٮ۪ن بِہِتھ کَس تام چھِ گوگلٕز پیٚمٕتۍ وۄنۍ چھِ أسۍ ییٖتِس کرٛاوڈَس منٛز پیاران کَس چھِ پیٚمٕتۍ گوگل والا مِل گیا ہم یہِ بایی تھے اِن کے گوگل گِر گٔے تھے وۄنۍ درٛاے أسۍ بایسَرَن پٮ۪ٹھ پہلگام آز چھِ وۄنۍ راتَس پٕلان پہلگام کیمپِنٛگ تہٕ لٔگۍ أسۍ واتنہِ پہلگام 5-10 مِنٹ لَگن وۄنۍ پہلگام مین مارکیٹَس تام واتنَس مگر ختم گوٚو جامہِ گوٚو ختم جوان چھِ پَکان صحیح چھِ تھٔکمٕتۍ جوان ٲخٕر وٲتۍ أسۍ لاسٹَس پہلگام زٲنۍ ہُنٛد تۄہہِ نَفر وۄنۍ چھِ أسۍ راتَس نایِٹ سٹے تہٕ پَگاہ نیرو أسۍ اِنشاء اللہ گَرٕ تہٕ یہِ وٕلاگ کَرنَس ییٚتی اینٛڈ سَمکھو بیٚیِس وٕلاگَس منٛز